سۄ واجہِ پانٛژن شیٹھن ساسن آسہِ واجہِ منٛز گۄبہِ واجہِ بیٚیہِ آسہٕ 20-25 ساس رۄپیہِ کیش ایماوُنٹ کیٛاہ ناو ووٚن تہٕ مےٚ چھِ گژھان مَشرِ محمد اسلم یِم کھنمُوٕکۍ ٲسۍ ایٚپرِشیٹ کرو سلیوٗٹ کرو محمد اسلم صٲبس خٲطرٕ اَسہِ کوٚر ہینٛڈ اوَر یِمن یہِ امانت چیک یہِ چھِ ہینٛڈ اوَر کران أسۍ یِمن یِہوے چھِ کشمیٖری قوم محمد اسلم صٲبس خٲطرٕ کرو ایٚپرِشیٹ یتھ منٛز چھِ واجہِ واجہِ کۭتِس آسان توتہِ ژتجی ساس رۄپیہِ تام ووٚن اَسہِ گۄڈے یِم واجہِ آسان کیازِ یِم چھِ گۄبہِ واجہِ مٔزیٖد چھُ کیش ایماوُنٹ محمد اسلم صٲب یِم کھنمُوٕکۍ ٲسۍ بِچار یِم تہِ چھِ أتھۍ پٮ۪ٹھٕے أتھۍ سۭتی گنٹہٕ زٕ گنٹہٕ گٔے یِمن ٲسۍ یِم وٕچھِو تُہۍ یِم چھِ واجہِ زٕ سٲنۍ بیٚنہِ یہِ چھِ پَنٕنۍ بیٚنہِ اَسہِ وٕنی چلو أسۍ سٹوری اکھ یَتھ منٛز محمد اسلم صٲبن یہِ بیگ اوس تُلمُت یَتھ منٛز سۄنہٕ سٕنٛزٕ واجہِ زٕ آسہٕ مٔزیٖد کیش کوٗتاہ اوس اَتھ منٛز یِم چھِ آنر اَمِکۍ مےٚ باسان 10-20 ساس ہیوٚر چھُ 15 ساس تانۍ چھُ کیش ایٹ لیٖسٹ چھُ 20-25 ساس رۄپیہِ کیش ایماوُنٹ واجہِ زٕ چھِ موبایل فون زٕ چھِ یہِ رٔٹِو تُہۍ کھُلٲیِو پَنُن امانت یہِ کٔرِو تُہۍ چیک تہٕ مٔزیٖد کرو ایٚپرِشیٹ چھُ کھۄنمُک بوے اَسہِ محمد اسلم صٲب محمد اسلم صٲبن اوس یہِ تُلمُت درگاہ نسیٖم باغس نِش یِمن اوس پیوٚمُت یہِ آٹو منٛز یِم چھِ اوسمُت پَنٕنہِ مِسِز سۭتۍ یہِ چھِ سٲنۍ بیٚنہِ تہِ ییٚتٮ۪تھ تٔمۍ سُنٛد یِمن چھُ آسان یوٗنِفارم اَنٕنۍ بَچس دَپ آٹو منٛز چلو ٹھیٖک تُہۍ کٔرِو چیک اوٚٹ سورُے چھُ اَسہِ کٔرِو تُہۍ چیک یہِ چھُ ہینٛڈ اوَر کران أسۍ یِمن یِہوے چھُ کشمیٖری قوم محمد اسلم صٲبس خٲطرٕ کرو ایٚپرِشیٹ یَتھ منٛز چھِ واجہِ ایٹ لیٖسٹ واجہِ کۭتِس آسان توتہِ ژتجی ساس رۄپیہِ تام ووٚن اَسہِ گۄڈے یِم واجہِ آسان کیازِ یِم چھِ گۄبہِ واجہِ مٔزیٖد چھُ کیش ایماوُنٹ محمد اسلم صٲب یِم کھنمُوٕکۍ ٲسۍ بِچار یِم تہِ چھِ أتھۍ پٮ۪ٹھٕے أتھۍ سۭتی گنٹہٕ زٕ گنٹہٕ گٔے یِمن ٲسۍ یِم وٕچھِو تُہۍ یِم چھِ واجہِ زٕ سٲنۍ بیٚنہِ یہِ چھِ پَنٕنۍ بیٚنہِ اَسہِ مٔزیٖد چھُ کیش ایماوُنٹ 10-20 ساس رۄپیہِ ٲسۍ یَتھ منٛز واجہِ زٕ چھِ ییٚتٮ۪ن یہِ رٔٹِو تُہۍ کٔرِو چیک یہِ چھا واجہِ زٕ برابر کَم سے کَم 50 ساس رۄپیہِ لَوان واجہِ زٕ کیش ایماوُنٛٹ چھُ ییٚکیٛاہ وٕچھِو تُہۍ 20-30 ساس رۄپیہِ چھِ کیش ایماوُنٛٹ موبایل فون زٕ تہِ چھِ یَتھ منٛز یہِ چھُ یَتھ بیگَس منٛز اوسمُت یہِ چھِ یَتھ منٛز أتی یَتھ منٛز وٕچھِو موبایل فون یہِ رٔٹِو تُہۍ جِناب پَنُن امانت واپَس ییٚتہِ چھِ وَنان کشمیٖریت زِنٛدہ آباد کشمیٖریت زِنٛدہ آباد محمد اسلم صٲب یِم کھۄنمُوٕکۍ روزن وٲلۍ چھِ یِمو اوس یہِ درگاہ نسیٖم باغ نِش تُلمُت تہٕ یِہُنٛد اوس یہِ فاینلی یِمن کوٚر اَسہِ ہینٛڈ اوٚوَر سورُے رٔٹِو تۄہہِ کیٛاہ چھُو تُہۍ میسیج یَژھان دیُن یہِ چھُ اکھ پازِٹِو ساین بِلکُل جِناب أسۍ چھِ شُکُر گُزار ییٚمِس نفرٕ سٕنٛدۍ کہِ ییٚمِس اَسہِ فون کوٚر واپَس تہِ یِمو تہِ کوٚر تۄہہِ ہینٛڈ اوَر یہِ سورُے ٹھیٖک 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 یِمو اوس اَسہِ فون بَلاے کٔرمٕژ بِچارٕ مٔزیٖد چھِ یِم آٹوَس منٛز ٲسۍمٕتۍ یِم چھِ بَچَن دیُتمُت آٹو منٛز یَتھ بیگَس دَکہٕ یَتھ بیگَس منٛز کَم سے کَم سۄنہٕ سٕنٛز واجہِ آسہٕ ہَم چھِ نہ کۭتِس حظ آسہِ یِم 50-60 ساس تانۍ آسان واجہِ 50-60 ساسَن آسہِ تِم واجہِ منٛز گۄڈٕ واجہِ بیٚیہِ آسہٕ 20-25 ساس رۄپیہِ کیش ایماوُنٛٹ کیٛاہ ناو ووٚن تہٕ مےٚ چھِ گژھان مَشرِ محمد اسلم یِم کھنمُوٕکۍ ٲسۍ ایٚپرِشیٹ کرو سلیوٗٹ کرو محمد اسلم صٲبَس خٲطرٕ اَسہِ کوٚر ہینٛڈ اوَر یِمن یہِ امانت أتھۍ چھِ وَنان آنیسٹی اِز دَ بیسٹ پالسی کامیٲبی نِشٲنی اگر چھِ سۄ چھِ ایٖماندٲری کہِ محمد اسلم صٲب دُنیاہَس منٛز کھسہِ نہٕ تیٚلہِ زوٗن تہِ آفتاب کِہیٖنۍ اگر نہٕ یوٚتَتھ تانۍ یہِ کہِ اَسہِ آنیسٹ پٔرسَن آسان کشمیٖریت زِنٛدہ آباد کشمیٖریت زِنٛدہ آباد اِسلام زِنٛدہ آباد ایٚپرِشیٹ کٔرۍزیو محمد اسلم صٲب یِم کھنوُہَس منٛز بِچٲرۍ گٲڑۍ ہیٚتھ چھِ أتھۍ پٮ۪ٹھ دۄن گٲنٛٹَن یِم پریشان آنرَس تانٮ۪تھ واتنو اَسہِ فاینلی چھُ سون بوے یہِ چھِ أمۍ سٕنٛز سٲنۍ بیٚنہِ ییٚتٮ۪تھ تٔمۍ سٕے پیوٚمُت اوس آٹو منٛز مٔزیٖد ویٖڈیو کٔرۍزیو شِیر پَنٕنٮ۪ن دوستَن تہِ پَنٕنٮ۪ن عزیٖزَن